پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بین الاقوٲمی قانوٗنن تہٕ عالمی کنونشنن ہٕنٛز بے واے خلاف ورزی کران۔ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے چھُ عالمی سطحس پٮ۪ٹھ اَکہِ متنازعہ تہٕ حل طلب مسلہٕ رٔنٛگۍ تسلیٖم کرنہٕ آمُت۔ لہذا یوٚتام نہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن تحت أنٛزراونہٕ ییہِ نہٕ، توٚتام ہیٚکہِ نہٕ بھارت یکطرفہٕ اقدامو ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز تسلیٖم کرنہٕ آمٕژ عالمی سطحس پٮ۪ٹھ متنازعہ تہٕ حل طلب حیثیت ختم کٔرِتھ۔ مودی حکوٗمتُک 5 اگست سنہٕ 2019 غٲر جمہوٗری تہٕ یکطرفہٕ اقدام چھُ نہ صرف بین الاقوٲمی قانوٗنن تہٕ مسئلہ کشمیر حوالہٕ اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن ہٕنٛز سراسر خلاف ورزی، بلکہ مودی حکوٗمت مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی آئینی حیثیت ختم کرنہٕ پتہٕ یِم تہِ بھارتی یچھ تہٕ سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نافذ کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کران چھِ، سُہ تہِ چھُ بین الاقوٲمی کنونشنز تہٕ دُطرفہٕ معاہداتن ہٕنٛز نٔنۍ خلاف ورزی۔ بھارتن چھِ اقوام متحدہ چٮ۪ن قراردادن پٮ۪ٹھ دستخط کٔرِتھ نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیٖم کوٚرمُت، بلکہ عالمی برادری گواہ ٹھہرٲوِتھ چھِ بھارتن کٲشرٮ۪ن حقِ خود ارادیت کِس بین الاقوٲمی اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک تہِ وعدٕ کوٚرمُت۔ مگر وۄنۍ چھُ بھارت کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ رائے شمٲری ہٕنٛدِ ذٔریعہٕ دِنہٕ بجایہِ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖکہِ فوجی طاقت تہٕ ظٲلمانہٕ سامرٲجی حربو سۭتۍ ختم کرنٕچ کوٗشش کران۔ بھارت چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیٖل کرنہٕ باپتھ پننِس فوجی طاقتس سۭتۍ سۭتۍ تمام تر سامرٲجی اقدامات کران۔ بھارتُک قٲبض فوج چھُ انسٲنی حقوٗقن ہٕنٛزن سنگیٖن پامٲلین تہٕ جنگی جرٲیمن منٛز مُلوث۔ لہذا عالمی برادری پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕکۍ طرفہٕ بین الاقوٲمی قانوٗنن تہٕ کنونشنن ہٕنٛز سراسر خلاف ورزی ہٕنٛدٮ۪ن اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔